مےٚ حظ ناو چھُ علی محمد. اَسہِ اوس ناو مٲلِس عبدالرحیٖم شاخ حظ. تہٕ اَسہِ حظ وٲتۍ مٲلِس کَران تقریٖباً 60 ؤری یہِ کار. 60 ؤرۍ پَتہٕ ہیوٚچھ اَسہِ بَچو. اَسہِ تہِ کوٚر پَتہٕ یہِ کار کوٚر اَسہِ تہِ سِٹاٹ. مگر اَکھ چیٖز حظ گوٚو کٲم, یِم نٔے بَچہِ اَسہِ درٛاے تِمو نہٕ حظ کٔر نہٕ یَتھ کارَس سۭتۍ وۄنۍ کینٛہہ. کیٛازِ اَتھ تِمو حظ ووٚن دوٚپُکھ یَتھ کارَس منٛز چھُنہٕ اَسہِ بَچان کِہیٖنۍ. دوٚیِم کَتھ چھِ یہِ چھُنہٕ نیران تہِ تِتھ کٔنٮ۪تھ کینٛہہ, مال چھُنہٕ پَکان تِتھ کٔنٮ۪تھ کینٛہہ, کیٛازِ مال چھُ ڈَکان واریاہ. یَپٲرۍ کِنۍ ییٚمہِ ساتہٕ 4:00 تہِ ٲسۍ, 4:10 تہِ ٲسۍ, تِم تہِ چھِ پَکناوٕنۍ, گَرٕ تہِ چھُ پَکناوُن, اَہن حظ یَتھ سورُے آسان پَکناوُن. ییٚمہِ ساتہٕ اَسہِ ییٚتٮ۪تھ مال نیرِ ہا أسۍ تہِ کَرہو کٲم, أسۍ تہِ ہُرراوو 4:10 بیٚیہِ. اَتی واتیٛاو اوزکہٕ, واتیٛاو اَتی سارنٕے, تِمَن تہِ واتیٛاو اوزکہٕ, أسۍ تہِ پَکہاو. یَتھ حظ گوٚو واریاہ گوٚو یہِ کَم, کیٛازِ یَتھ چھُنہٕ وۄنۍ ٹوٗرِسٹ تِتھ کٔنۍ کٲم نِوان کینٛہہ. یہِ حظ گوٚو واریاہ مال کَم اَسہِ تَتہِ پٮ۪ٹھ. یَتھ ٲسۍ وَنان ٹوٗرِسٹ اَسہِ, دَپان چھِ اَسہِ ہَسا چھِ گژھان پرٛابلِم نِنٕچ, أسۍ ہَسا نِمہو, اَسہِ چھِ پرٛابلِم. تِمَن حظ ؤنۍتو اَسہِ تِمَن کۄس پرٛابلِم چھِ گژھان یہِ نِنٕچ, اَسہِ ؤنۍتو تِتہِ. بیٚیہِ حظ چھُ واریاہ تٲفہٕ یَتھ منٛز بَچان, 100 تٲفہٕ چھِ یَتھ منٛز بَچان, کیٛازِ یَتھ روٗد نہٕ کانٛہہ مول تھاو روٗد نہٕ یَتھ. یَتھ حظ گوٚو واریاہ واریاہ کٲم گٔے واریاہ کَم. یہِ چھِنہٕ سۄ کٲمٕے کینٛہہ یہِ وٕنکیٚس سٲری بَچہِ چھِ وَنان أسۍ کَرو مٔزوٗرۍ, أسۍ کَرو نہٕ یَتھ کامہِ سۭتۍ کینٛہہ. نَتہٕ حظ ٲس یہِ اَتھٕ کٲم اَسہِ, اَتہِ ٲسۍ بَچہِ 10 تہِ, تِم تہِ ٲسۍ ہیٚچھان, تِم تہِ ٲسۍ دَپان أسۍ تہِ کَرو یہِ کٲم. مگر ییٚمہِ ساتہٕ اَسہِ تہِ بَچو کینٛہہ, تِم کَتہِ نٔے بَچہِ کَتہِ بَناوَن, تِم کَرَن نہ موٚزوٗرۍ, تِم کَرَن نہ بَدلہٕ کار, یہِ کار حظ پیٚیہِ. اگر گورمٮ۪نٛٹَن ووٚن اَسہِ ہَسا سوٗز یور 2 کَرور لُکھ ٹوٗرِسٹ, مگر اَسہِ ؤنۍتو اگر 70 ساس ییٚتٮ۪تھ نِہَن, ییٚتہِ روزِ نہٕ پیٖس, ییٚتہِ روزِ ہا نہٕ اَکھ پیٖس تہِ. اَسہِ نِش آو نہٕ کانٛہہ, اَسہِ چھُ بوٚڑ بٔڑیٖم, ییٚلہِ آسَن اَسہِ کٔرمٕتۍ چیٖز 1000 آسہِ کوٚرمُت ٹوٗرِسٹَس, اَسہِ حظ آو نہٕ کٕہٕنۍ ٹوٗرِسٹ یور چیٖز نِنہٕ خٲطرٕ. اَسہِ ؤنۍتو اَتھ مُتعلِق, کیٛازِ یہِ کیٛازِ یِم تِمو کیٛازِ نیوٗ نہٕ یہِ سون چیٖز, کیٛازِ یہِ کٲشُر چیٖز کیٛازِ گوٚو نہٕ, یہِ کیٛازِ نیوٗکھ نہٕ پانَس. یہِ گژھِ ٹوٗرِسٹ, سُہ گژھِ پانَس تُلُن, پانہٕ کٕنُن, پانہٕ ہیٚکہِ سُہ نِتھ, پانہٕ ہیٚکہِ سُہ کٕنِتھ. أسۍ دِمہوس, نِیِن عٲش کٔرِتھ أسۍ دِمو.